السلام علیکم۔ خٲر مقدم چھُو تُہۍ سانہِ یَتھ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ مام کِچَن سِکِل۔ آز کَرو أسۍ تۄہہِ سۭتۍ وازوانٕچ اَکھ خاص ریسِپی شِیَر، ییٚمیُک زَن ناو چھُ آبہٕ گوش۔ آبہٕ گوش بَناوُن چھُ واریاہ زیادٕ سَہَل تہٕ آسان۔ تُہۍ ہیٚکِو یہِ پنٛنٮ۪ن گَرَن منٛز واریاہ آسٲنی طریٖقہٕ بَنٲیِتھ۔ آبہٕ گوش بَناونہٕ خٲطرٕ اوس اَسہِ ماز نیوٗمُت، اَکھ ٲسٕس پھُکَر اَکھ کٔڑمٕژ، سُہ آب ژھُنُس اَتھ دٲرِتھ۔ وۄنۍ لاگون أسۍ یہِ پرٛیشَر کُکرَس منٛز، ترٛاووس آب، سۭتی ترٛاووس کینٛہہ مصالہٕ، بیٚیہِ ترٛاووس رُہَن پھٔلۍ۔ یَپٲرۍ کِنۍ اوس اَسہِ پرٛان تٔلِتھ تھوٚومُت۔ اَتھ بَناوو أسۍ اَکھ پیسٹ۔ یہِ پیسٹ تہِ کَرون أسۍ اَتھ منٛز ایڈ۔ بیٚیہِ ترٛاووس گٮ۪و چمچہٕ زٕ۔ اَتھ منٛز چھُنہٕ تیٖل استعمال گژھان کِہیٖنۍ تہِ، تَمہِ موٗجوٗب چھِ أسۍ اَتھ منٛز گٮ۪و یوٗز کَران۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ اَصٕل پٲٹھۍ لوٚگمُت گرٛٮ۪کنہِ۔ یہِ چھُ اَسہِ تیٖتِس ٹایمَس تیار کَرُن، ییٖتِس ٹایمَس نہٕ یہِ 90% کُک گژھِ۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ ہوٚکھ دۄد، یہِ ترٛاوُن أسۍ یَتھ مِکسی جارَس منٛز۔ سۭتی ترٛاووس آب، کَرون گرٛایِنٛڈ۔ تُہۍ ہیٚکِو یہِ اَتھٕ سۭتۍ تہِ مِکس کٔرِتھ، یِتھ پٲٹھۍ چھُ اَتھ ٹایم بَچان۔ وۄنۍ چھانوون أسۍ یہِ دۄد، تِکیٛازِ سٲنِس اَتھ آبہٕ گوشَس منٛز گژھن نہٕ لَمپٕس روزٕنۍ کِہیٖنۍ تہِ۔ وۄنۍ ترٛاوون أسۍ یہِ دۄد أکِس بانَس منٛز، دِموس گرٛٮ۪کھ اَکھ۔ اَتھ دۄدَس گرٛٮ۪کھ لٔگتھٕے ترٛاوون أسۍ اَتھ منٛز سُہ ماز۔ یۄس اَتھ یہِ گرٛیوی چھِ درٛامٕژ، یہِ تہِ کَرو أسۍ اَتھ منٛز ایڈ۔ وۄنۍ کَرو أسۍ اَتھ منٛز کھنٛڈ چمچہٕ اَکھ ایڈ۔ تُہۍ ہیٚکِو اَمہِ بدلہٕ ماچھ تہِ ترٛٲیِتھ۔ مُدرار موٗجوٗب ہیٚکِو تُہۍ اَتھ منٛز کانٛہہ تہِ مُدُر چیٖز ایڈ کٔرِتھ۔ یَپٲرۍ کِنۍ ٲسۍ اَسہِ کھوٗپرٕ تھوٚومُت نِکرٲیِتھ، بیٚیہِ ٲسۍ اَسہِ بادام تھٲومٕتۍ کرٛش کٔرِتھ، یِم تہِ کَروکھ أسۍ اَتھ منٛز ایڈ۔ اَمہِ سۭتۍ چھُ اَتھ واریاہ زیادٕ ٹیسٹ بَڑان۔ یہِ کَرون أسۍ اَصٕل پٲٹھۍ مِکس۔ اَتھ تھاوون أسۍ کینٛہَس ٹایمَس ڈَکھنہٕ، کَرون تیار۔ یہِ چھِ اَسہِ تیٖتِس ٹایمَس وۄنۍ تیار کَرٕنۍ، ییٖتِس کالَس نہٕ اَمِچ گرٛیوی موٚٹ گژھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ لوٚگ اَصٕل پٲٹھۍ تیار گژھنہِ۔ أتھۍ سۭتی گٔیہِ سٲنۍ أزِچ مَزیدار ریسِپی تیار۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویٖڈیو پَسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔